حالانکہ ژٕ کر محبت مےٚ سۭتۍ یا مہ کر، بہٕ روزے زندگی بھر ژےٚ محبت کران۔ تَمہِ دۄہ اوسُے نہٕ بہٕ ژےٚ ہٮ۪کان ؤنِتھ کِہیٖنۍ۔ تہٕ فلک، یہِ آو مےٚ معموٗلی اکھ چیٖز چانہِ خٲطرٕ۔ فلک، کر یہِ قبوٗل۔ کر یہِ تھپھ۔ وٕچھ کھۄژان کیٛاہ چھکھ فلک۔ یہِ چھِ مےٚ چانہِ موٗجوٗب أنمٕژ فلک۔ فلک، مہ کر میٲنۍ زندگی بیٚیہِ وٲران۔ بہٕ گژھٕ مارٕ۔ وٕچھ عرفان، ژےٚ ہا پھاٹرووُتھ ٲدۍ کلہٕ پانس۔ ژےٚ ہا آسی باسیومُت کلہٕ پھاٹراوُن چھُ سہل، مگر زخم ہا دیُتُتھ ژےٚ پانس، دگ ہا ؤژھٕے مےٚ۔ کیٛاہ وَنَے عرفان، بہٕ آسَکھ غمن ؤجمٕژ۔ اگر میانہِ جایہِ ژٕ آسہٕ ہاکھ، ژٕ تہِ کرٕہاکھ یی۔ مگر کیٛاہ وَنہٕ، کَس خۄدایَس وَنہٕ؟ وۄنۍ ووٚد مےٚ سٮ۪ٹھاہ۔ آز وَنہٕ بہٕ لالَس سیوٚد۔ دَپَس، لالا، ژٕ ہا گوٚوُکھ مےٚ رِشتہٕ کَرنہِ، مگر بہٕ نہ روزَے نہٕ تَتہِ ٹھیٖک کِہیٖنۍ۔ آز وَنَس سورُے۔ آز یہِ بَنٮ۪س، تہِ بَنٮ۪س۔ آز وَنہٕ بہٕ لالَس۔ ییٚلہِ انہِ گٔٹ ٲس گژھان، فلکن ٲسۍ آسان فونس پٮ۪ٹھ فون کٔرمٕتۍ، عرفان، کتہِ چھُکھ؟ گرٕ ووتکھا؟ بتہٕ کھیوٚتھا؟ فلک، وۄنۍ کُس کرِ فون؟ عرفان نہ ہیٚکہِ نہٕ ژےٚ ورٲے وۄنۍ زِندٕ روٗزِتھ۔ فلک، میٲنۍ زندگی ہے گٔے ضایع، فلک۔ فلک، مےٚ چھُ باسان دۄہ راتھ وۄنۍ کُنُے۔ ژٕ ہٮ۪ککھا مےٚ ورٲے زِندٕ روٗزِتھ، فلک؟ بہٕ نہ ہٮ۪کہٕ نہٕ ژےٚ ورٲے زِندٕ روٗزِتھ، فلک۔ میانہِ خۄدایہِ، وۄنۍ گوٚژھ نہٕ عرفانس آسُن زیادٕ لوٚگمُت۔ ہے میانہِ خۄدایہِ، ژٕ ہٮ۪تھ سلامت تھٲوِتھ۔ کیٛاہ پتہ کیٛاہ آسہِ وٕنکٮ۪ن کران، ٹھیٖک چھا، دگ ما آسٮ۪س۔ ہاے خۄداے۔ مہربان گژھ تہٕ بہٕ من یا محمد۔ فلک کوٗری۔ آو، لالا آوکھا ٹھیٖک پٲٹھی؟ اہن، آ سا ٹھیٖک پٲٹھۍ۔ پَکھ بیٚہہ، بہٕ دِمے چاے۔ وَل سا گوٚبُر۔ اے خۄدایا، شُکُر میانہِ خۄدایا، چانہِ کریٖمی کُن۔ کمہِ زبٲنۍ ہٮ۪کہٕ بہٕ ژےٚ کُن شُکُر کٔرِتھ؟ یِنہٕ مےٚ سوٗنٛچمُت اوس، تمہِ کھۄتہٕ تہِ سوٗنٛچُتھ ژےٚ زیادٕ۔ لاکھ لاکھ ژےٚ کُن شُکُر میانہِ خۄدایا۔ منٛزٕ مےٚ یِم پننہِ چشمہٕ، یِم تہِ چھَم چانے میانہِ خۄدایا۔ فلک کوٗری، فلک کوٗر۔ ہاں۔ چاے نے کٔرۍ زِ نہٕ کینٛہہ۔ نا چوکھ دم، تۭر آسی لٔجمٕژ۔ اتے بہٕ ترٛووسے تِمو۔ بہٕ چھُس دَپان، کم نیک دِل اِنسان چھِ تِم۔ تِم ہا کھیٛانوس بہٕ بَتہٕ تہِ تٔتی تہٕ چاے تہِ تٔتی۔ اگر وۄنۍ بہٕ دوٚیمہِ لَٹہِ چَمہٕ، مےٚ ہا گژھِ ژۄکٮ۪ر۔ وَلہٕ بیٚہہ ییٚتٮ۪تھ، وَلہٕ ووٚنمَس زُو۔ اَدٕ وَلہٕ سہل ہا چھُ۔ لالا، مےٚ ٲسٕے ژےٚ کَتھِ رَژھ اَکھ وَنٕنۍ۔ بہٕ نا ٲسٕے نہٕ ژےٚ بہران، تہٕ وۄنۍ چھےٚ مےٚ آز ژےٚ کَتھ وَنٕنۍ۔ ہتے کوٗری ووٚن بہٕ ہے زُو۔ ییٚلہِ نہٕ بہٕ چٲنۍ کَتھ بوزٕ، تیٚلہِ کٕہٕنٛز بوزٕ؟ مگر گۄڈٕ بوز ژٕ کوٗرۍ میٲنۍ کَتھ۔ آز نہ چھُے مےٚ دود کُنہِ تہٕ نہ چھُم دگ کُنہِ۔ کوٗرۍ، بہٕ ہا چھُس وِسان۔ تہِ تہِ چھا خۄدایَن کوٚرُے یُتھ چارٕ، ییٚلہِ ہا بہٕ تور ووتُس۔ ہتے مےٚ ہے وُچھ کم اِنسان۔ ہے، تَتہِ ہا چھُ مٔشتٕے سورُے گژھان، ووٚنمَے ہے زُو۔ تہٕ ژٕ کیٛازِ چھَکھ بامبران؟ ژےٚ ہا کوٚرُے خۄدایَن رُت ساے۔ بہٕ چھُس دَپان، یَتھ گَرَس منٛز تُلِتھ ژےٚ واریاہ سِتَم۔ منٛزٕ مَے تَس خۄدایَس یِم پَنٕنۍ چشمہٕ۔ ییٚلہِ ہا بہٕ ژاس تَتھ گَرَس منٛز کوٗر، مےٚ نے توٚگ نہٕ کوٗر تَتٮ۪تھ بِہُن۔ تِم ؤتھۍ نہٕ 10 بٲژ مےٚ نِش تھوٚدُے۔ تَوَے چھُس دَپان کوٗرۍ، بہٕ چھُس دَپان کَتہِ اوسُم یہِ قٕسمت۔ بوزٕ لالا، بہٕ ہا ٲسٕس دَپان ژٕ گوٚژھکھ یِتھَے پٲٹھۍ ہمیشہ خۄش روزُن۔ مےٚ نا اوس نہٕ وَنُن ژےٚ کِہیٖنۍ نہٕ۔ یی ٲسسَے وَنان کہِ چٲنۍ خوشی ہا گٔے میٛٲنۍ خوشی، باقٕے نا کِہیٖنۍ نہٕ۔ اَدے کوٗری، خۄداے میون تھٲینَے ہمیشہٕ خٲطرٕ خۄش۔ نیرِ، وۄتھِ کَرِ پَنٕنۍ کٲم۔ اَہَن اَدٕ کیٛاہ۔ وۄتھ ووٚنمَس بہٕ۔ واے خۄدا، پنٕنۍ موجے آسہِ ہا، یِم سِرٕ کتھ ونہٕ ہا ماجہِ۔ موج چھِ کورِ ہُنٛد سِر بوزان، مگر لالس کیٛاہ ونہٕ؟ یپٲرۍ چھُ ووٚنمُت ڈاکٹرن، أمِس گوٚژھ نہٕ کُنہِ قٕسمُک ڈِپریشن آسُن۔ کیٛاہ وَنہٕ لالس؟ بہٕ ہا چھَس چانہِ خوشی موٗجوٗب پَنُن محبت قۄربان کران، مگر یہِ داغ نہ نیرِم نہٕ دِلہٕ منٛز۔ کیٛاہ کَرٕ خۄداے؟ فلک کوٗری۔ ہو۔ ووٚن مےٚ زُو، مےٚ چھے کامہِ رژھ، ییٚمۍ بشیٖر احمدن چھُم سوٗزمُت شیٚچھ یوٗرۍ یُن۔ تہٕ بہٕ گژھے اوٚتَتھ تانٮ۪تھ تہٕ کر ژٕ گرٕچ کٲم۔ اورٕ ما چھے اَنُن کینٛہہ بیٚیہِ؟ نا لالا، اورٕ نہ چھُنہٕ کِہیٖنۍ اَنُن تہٕ نیرٕ خۄدایَس حوالہٕ۔ اچھا، بہٕ نیرے۔ نیرٕ۔ بیٚہہ رۄبَس حوالہٕ۔ دُکاندار کَتہِ چھُ؟ اے عبدالرشید، عبدالرشید۔ السلام علیکم۔ السلام علیکم۔ السلام علیکم، تُہۍ چھِو حظ ٹھیٖک؟ لالا، تُہۍ چھِو حظ ٹھیٖک؟ اہن حظ، ٹھیٖک پٲٹھۍ۔ تہٕ بہٕ کوٗتاہ خۄش نصیٖب چھُس۔ بیٚہہ حظ، بیٚہہ حظ۔ بہٕ کوٗتاہ خۄش نصیٖب چھُس۔ ہتا گوٚبرٕ، اگر اختاب چھُ یپٲرۍ کھسان، مےٚ حظ زن کھوٚت وٕنکیٚس یپٲرۍ۔ بہٕ اوسُس دَپان، کُنہِ پٲٹھۍ گوٚژھکھ ژٕ مےٚ سَمکھُن، کیٛازِکہِ گۄڈٕ ہا چھُ خۄداے سٕنٛدِ طرفہٕ مےٚ زِندگی، تَمہِ پَتہٕ چھَم چٲنۍ۔ مگر تَمہِ پَتہٕ دیٖزِ ہے ژےٚ توتہِ غریٖب مٲلِس نِش نظر۔ دٔپۍ زِ بہٕ دِمہٕ ہا تَس غریٖب مٲلِس نِش نظر۔ ٹھیٖکٕے چھا؟ کانٛہہ پَرگی ما چھَس بیٚیہِ؟ ہتا لالہ، کیٛاہ وَنَے؟ بہٕ ہسا تور آمُت۔ بہٕ ہا لوٚگُس تھوڑا بہت آوُر، ژےٚ چھے پَے ییٚمِس چھُ کار گوٚو۔ تَمہِ موٗجوٗب نہ ہیوٚکُس نہٕ بہٕ ژےٚ نِش وٲتِتھ۔ تَتھ چھُسے بہٕ ژےٚ معٲفی منٛگان۔ سورُے ترٛاو ژٕ أتی، مےٚ وَن گۄڈٕ ژٕ، ژےٚ کیٛاہ دٔلیٖل چھے سپدیمٕژ؟ ژےٚ چھُکھ ہوٚکھمُت، ختم گوٚمُت۔ ژٕ اوترٕ اوسُکھ واریاہ صحتَس منٛز، ژےٚ کیٛاہ دٔلیٖلہ چھے یہِ کٔرمٕژ؟ ہتا لالا، کِہیٖنۍ نہٕ۔ یِہوٚے ہا اوسُس گَرِ، تھوڑا بہت آم چکر۔ اَدٕ وَدان کیٛازِ چھُکھ؟ مےٚ وَن تہٕ سیوٚد یار۔ ژٕ کیٛازِ چھُکھ وَدان؟ ژٕے چھُکھ واریاہ، واریاہ چھِ ژےٚ خستہٕ پان کوٚرمُت۔ ہتا لالا، یا چھُم اوٚش وَسان اَمہِ موٗجوٗب ژٕ ہا وٕچھمَکھ۔ باقٕے نا کِہیٖنۍ۔ ژٕ چھُکھا باقٕے ٹھیٖک؟ اَدٕ وَدان، ہتا وَد تہٕ مےٚ، ہتا مےٚ، اگر ژٕ یہِ ووٚدُتھ نا، مےٚ چھُ باسان اوترٕ بچوس بہٕ، مگر تیٚلہِ بچہٕ نہٕ بہٕ کِہیٖنۍ۔ ژٕ اگر میون بوزکھ نا گوٚبرٕ، ژٕ وۄتھ سون، ژٕ یہِ مےٚ سۭتۍ۔ ییٚلہِ نہٕ ژےٚ بہٕ وٕنکٮ۪س یِمے بکار، تیٚلہِ کر یِمے پتہٕ؟ بس ہا لالا بس۔ بہٕ نا ہٮ۪کہٕ نہٕ وٕنکٮ۪س یِتھ۔ ہتا گوٚبرٕ، ژٕ وۄتھ مےٚ سۭتۍ۔ نا بس ہا بس، مہربٲنی، بہٕ یِمہٕ بیٚیہِ کُنہِ ساتہٕ یِمہٕ ژےٚ نِش، مُلاقاتہ کرو۔ ہے وٕنکٮ۪س ییٚلہِ نہٕ تہٕ پتہٕ کر؟ بس ہا لالا، وٕنکٮ۪س ہا گٔے مہربٲنی۔ بہٕ یِمہٕ بیٚیہِ کُنہِ ساتہٕ ژےٚ نِش۔ ہتا گوٚبرا ووٚنمَے یا زُو۔ ییٚلہِ نہٕ ژےٚ بہٕ وٕنکٮ۪س یِمے بکار، ہے مےٚ ہا چھِ وُنہِ چٲنۍ پونٛسہٕ گوٚبرا قرضٕے۔ بہٕ ہا چھُس دَپان مےٚ کر وَسَن تِم نکھٕ؟ ہتا لالا۔ ژٕ وۄتھ، ژٕ وۄتھ مےٚ سۭتۍ، ژٕ ژھوٚٹراو سٲرٕے دٔلیٖل۔ ہتا لالا۔ أسۍ وۄتھو گۄڈٕ مٲلۍ پوٚتھر، أسۍ گژھو۔ ہتا لالا، پونٛسہٕ نا چھُنہٕ کٕہٕنۍ چیٖز۔ ژےٚ اگر بیٚیہِ تہِ لٔگی، بہٕ دِمے سُہ تہِ۔ مگر مےٚ نا چھُنہٕ وٕنکٮ۪س موقعہٕ لالا۔ اچھا، تیٚلہِ کر بیٛاکھ چیٖز کٲم میٛانہِ گوٚبرا۔ اگر نہٕ وۄنۍ یِکھ تہِ، توتہِ دِ ژٕ مےٚ فون نمبر پَنُن۔ تہٕ لالا، ژٕ کیٛاہ کَرَکھ میٛٲنِس فون نمبرَس؟ مےٚ چھِ پَے ژٕ یِکھ نہٕ سون، مگر بہٕ کَرے توتہِ فون، یاد پیٚہم، وٕچھَتھ کَتھ کَرٕ ژےٚ سۭتۍ۔ تَوَے چھُس دَپان فون نمبر دِتَم۔ اَدٕ سا لالہٕ، سہلٕے چھُ۔ پٔہِلۍ ژٕ زور کران چھُکھ نا، مےٚ دِ پنُن فون نمبر، تہٕ مےٚ کیٛاہ حرجہِ چھُ؟ وَلہٕ بہٕ دِمے فون نمبر، اَنَے بہٕ لیکھِتھ۔ مگر گوٚبرا، بہٕ ہا کرے ژےٚ فون، مگر سون ہا یی زِ مےٚ۔ ادا لالا، کینٛہہ نہ چھُنہٕ، رَٹہٕ۔ اچھا وۄتھ لالہٕ، وَلہٕ چایہِ دامہ چاناوَتھ بہٕ۔ ہے نا، نا گوٚبرا، ووٚنمَے یا زُو۔ چاے ہُنٛد آسہِ سہل، مگر ژٕ کر وۄنۍ کوٗشِش اَتھ علاج کرنٕچ۔ وَلہٕ لالا، ٹھیٖک ہا چھُ۔ ادا نیر خۄدایَس حوالہٕ، سیوٚدُے ہا وٲتۍ زِ وۄنۍ گرٕ۔ مےٚ چھےٚ ییٚتہِ دُکانَس پٮ۪ٹھ کامہِ۔ کِنہٕ گاڑِ منٛز ترٛاوَتھ بہٕ؟ نہ، بس ییٚتی کٔرنے روب۔ اَدٕ سا نیر، کینٛہہ چھُنہٕ۔ مےٚ چھِ کامہِ رژھا ییٚتٮ۪تھ تہٕ نیر ژٕ، نیر ژٕ خۄدایَس حوالہٕ۔ فلک کُری۔ مۄکلٲو ہے کٲم۔ کر، کر وٕشنیر، کینٛہہ چھُنہٕ پرواے۔ آے۔ دَپان کیٛاہ بٔنِتھ تام یَتھ لۄکچارَس۔ غم روٚس نہٕ زانٛہہ کھیوٚم۔ لالا، ژٕ کیٛاہ نٔوٕے دٔلیٖلہ وَنان؟ خٲرٕے اوسا اورٕ؟ ہتے کوٗرۍ، سُہ نوجوان وُچھُم، ییٚمۍ ہسا خوٗن دِژاو، بیٚیہِ دِژن تٔمۍ پونٛسہٕ۔ ہتے کوٗرۍ، سُے ہے وُچھُم بِچارٕ کلہٕ پھاٹوِتھ۔ کیٛاہ چھُس چکر آمُت، پیوٚمُت چھُ ؤسۍ، کلہٕ پھاٹوِتھ چھُ۔ کیُتھ نوجوان اوس سُہ بِچارٕ۔ آز ہے چھُ حُکم۔ آز کٔر نہٕ تَمہِ آیہِ بِچارَن کَتھٕے۔ اَکھتُے وَنیومَس، "گوٚبرا، چٲنۍ تِم پونٛسہٕ کینٛہہ ٲسۍ اَسہِ نِش۔ تِمو بامبر کینٛہہ۔" تَمہِ پَتہٕ تہِ ووٚتھ اورٕ بِچارٕ، دوٚپُن، "ہتا ژٕ مہٕ بَر لالا غم کِہیٖنۍ۔ ژٕ کیٛازِ چھُکھ یِم غم بَران؟" سٮ۪ٹھاہ پریشان گوس کوٗر۔ فلک کوٗری، فلک کوٗر، فلک کوٗری۔ ژٕ کیٛازِ چھَکھ یِہوٚے غمگیٖن ہِش؟ نا لالا، غمگیٖن نہ چھَس نہٕ۔ ہاے میٛانہِ خۄداے، یِمن غم چھُ، تِم کَڑُکھ اَمہِ غمہٕ منٛز۔ ژےٚ نہ چھے پتہ لالا، ییٚمِس سا غم چھُ آسان، سُہ حظ چھُ أنٛدری مۄکلان۔ وَنہِ کَس؟ تٔمِس آسہِ یہِ ٹٮ۪نشَن بِچٲرِس، بیٚیہِ آسٮ۪س پریشٲنی، تَوَے آسٮ۪س گوٚمُت۔ ہاے، وۄنۍ حظ چھُ کوٗرِ سورُے سہلٕے۔ تَلے کوٗرِ، مےٚ اَنیٛا نمبر ہورٕ، اَتھ کر ژٕ فون۔ تَلے یَتھ کر کوٗرِ ژٕ فون۔ ژٕ رلاو یہِ نمبر۔ ہاے، عرفانُن نمبر۔ أمِس نِش کِتھ پٲٹھۍ؟ لالا، یَتھ نمبرَس چھُ یِوان سُچ آف۔ ژٕ وَن تہٕ مےٚ، یہِ کٔمۍ سُنٛد نمبر؟ ہتے کوٗر، دَپان چھَم، یہِ کٔمۍ سُنٛد نمبر؟ أتھۍ پٮ۪ٹھ کیٛاہ دٔلیٖل اوس ژےٚ وَنان؟ ہتا أمِس بِچارَس ہے ٲسۍ پریشٲنی سۭتۍ سُچ آف روٗدمُت۔ أمِس ہے اوس کَلہٕ پھاٹُن، مےٚ تہِ نَے گوٚو نہٕ تَتٮ۪تھ برداش۔ بہٕ حظ چھُس دَپان، بہٕ دِمہٕ ہا نالہٕ۔ مےٚ نَے روٗد نہٕ پَنُن بَنُن یاد أمۍ سٕنٛدِ بَننہٕ سۭتۍ۔ میٛانہِ خۄدایہِ، تَمہِ مُصیٖبت منٛزٕ کَڑُن سُہ۔ میٛانہِ خۄدایہِ، کیٛازِ یُتھ نیک اِنسان کَتہِ بَنہِ؟ میٛانہِ خۄدایہِ، یُس تَس مقصد مُدعا آسہِ، تَتھ مُدعاہَس منٛز کَرُن سُہ کامیاب۔ آمیٖن۔ ادا لالا، ما ہےٚ پریشٲنی، خۄدایا کرِ پرٛٮ۪تھ کٲنٛسہِ مُسلمانس حلِ مُشکِل۔ تہٕ بہٕ ہا گژھے أمِس اُرمی نِش۔ مےٚ ووت واریاہ کال أمِس نِش گژھنَس، یہِ دَپہِ وۄنۍ أمِس گوٚنٛڈُکھ، یہِ چھَنہٕ نظرٕے دِوان مےٚ نِش۔ تہٕ ژٕ بیٚہہ تہٕ بیٚیہِ وٕچھ زِ چاے آسہِ ہیٖٹرَس پٮ۪ٹھ مےٚ تھٲومٕژ تہٕ بہٕ یِمَے اُرمی نِش پھیٖرِتھ۔ اَدے کوٗری، نیرِ ووٚنمَے زُو، مگر اورَے یی زِ دٔستی پہمتھ۔ دِ کانٛگرِ جوشا اکھ، بہٕ کَرے کانٛگرِ جوشا۔ ییٚتہِ چھُنہ تۭرِ مظہر تہِ۔ ہاے خۄدایا، کیٛاہ وَنہٕ لالَس؟ بہٕ چھَس ژےٚ سۭتۍ زورٕ ظُلمَن کَتھ کَران لالا۔ مےٚ چھِ یَتھ دِلَس پٮ۪ٹھ کٔنۍ تھٲومٕژ۔ بہٕ چھَس دَپان، یوٗت نہٕ تیوٗت گوٚژھ عرفان اَسہِ نِش دوٗر روزُن۔ کَرٕ کیٛاہ خۄدایا؟ مےٚ باسان، آز سَمکھَے بہٕ عرفانَس۔ بہٕ دَپَے تٔمِس، ژےٚ کیٛاہ چھُتھ لالَس نمبر دیُتمُت؟